سۄنہٕ صٲب، کۭتیٛاہ بٲتھ آسَن تۄہہِ وٕنہِ؟ نزدیٖک نزدیٖک وَنہٕ بہٕ اندازَس پٮ۪ٹھ، یِتھَے کٔنۍ ووٚن، خبر ییٚتہِ چھُنہٕ مےٚ ڈایری پٮ۪ٹھ یاد کینٛہہ، اَتھ پٮ۪ٹھ کۭتیٛاہ چھِ لیکھِتھ۔ مےٚ چھُ باسان 100، 150 آسہِ۔ 100، 150۔ تہٕ یہِ چھِ سٲلِم محفوٗظٕے کِنہٕ کینٛہہ چھِ روومُت تہِ؟ اَتھ منٛز چھِ واریاہ، واریاہ بٲتھ، واریاہ بٲتھ چھِ تِم تہِ، یِم تہِ، مطلب، یِم چھِ، بہٕ چھُس وَنان، 100، 150 آسہِ موٗجوٗد۔ واریاہ چھِ تِم، یِم رٲے۔ کیٛازِ تِم ٲسۍ نہٕ لیکھان کٕہٕنۍ؟ ٹایمَس پٮ۪ٹھ اوس نہٕ لیکھَن وولُے برٛونٛہہ کَنہِ۔ اچھا، یہِ پیٚیہِ مےٚ ضِمنَن بیٚیہِ خیال اَتھ کُن۔ یُتھُے تۄہہِ کلام چھُ یِوان، یہِ کۭتِس کالَس تۄہہِ روزان یاد، تۄہہِ زَن بَنیو نہٕ دٔستی لیکھَن وول؟ آ، یہِ چھُ مےٚ ہٮ۪کان دۄہَس تہِ یاد روٗزِتھ۔ اچھا۔ البتہ بدل کَتھ چھَنہٕ مےٚ تیٚلہِ کٕہٕنۍ کَرٕنۍ، تیٚلہِ چھُ مےٚ روزُن ذہن تھاوُن أتھۍ سۭتۍ۔ بِلکُل روزُن أتھۍ سۭتۍ۔ بدل آو نہ مےٚ منٛزٕ اَتھ کینٛہہ، اچھا۔ تیٚلہِ گژھِ مٔشِتھ۔ البتہ پَتہٕ چھُ آٹومیٹِکلی مےٚ یہِ کالچَس پٮ۪وان بیٚیہِ یاد۔ اچھا، پَتہٕ چھُ بیٚیہِ ریٖل یِوان واپَس۔ یہِ چھِ وَسان تَتھ تٔمۍ سٕنٛز، مےٚ چھُ بیٚیہِ یِوان یہِ واپَس۔ بیٚیہِ پٮ۪وان یاد یہِ۔ اچھا، تۄہہِ زانٛہہ تیُتھ کلام لیوٚکھمُت یُتھ پَتہٕ تۄہہِ کالہٕ دِتوُس الگ لفظ تہٕ صُبحَس دِتوُس بدل لفظ؟ نہ، نہ۔ اچھا، گوٚو لفظ چھُنہٕ تُہۍ نہ، نہ، بدلاوان۔ لفظ بدلاوو نہٕ أسۍ کینٛہہ۔ یہِ چھُ سُے کَتھ یُس یِم سٲری چھِ وَنان، یہِ چھُ وُزِنۍ، یہِ اورٕ نہ، تہِ کَتہِ، تیٚلہِ گوٚو کَرُن۔ تیٚلہِ گوٚو حظ اَمیُک مطلب، یہِ چھِ صوٗفیَس اَکہِ طرفہٕ سُہ انعام آسان، یہِ چھُ سُہ الہام ہیوٗ یِوان۔ الہام ہیوٗ یِوان، الہام ہیوٗ یِوان۔ سونٛچَس منٛز۔ نہ، بِلکُل، الہام یِوان۔ اور مہٕ گژھ ژٕ کینٛہہ۔ اور مہٕ گژھ، فاروق صٲب، اور مہٕ گژھ ژٕ کینٛہہ۔ یہِ کیٛاہ گوٚو، کِتھ کٔنۍ گوٚو، کَتٮ۪تھ گوٚو، کیٛازِ گوٚو؟ اور مہٕ گژھ کینٛہہ۔ اچھا، اچھا۔ آ، اَمہِ سۭتۍ گژھِ سِرفاش۔ چوٗنٛکہِ یُس یہِ شٲعری چھِ، یہِ واتہِ تیٚلی لوٗکَن تامَتھ، ییٚلہِ یہِ چھاپنہٕ یی۔ تہٕ اَتھ چھِ کَرٕنۍ کوٗشِش۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ اَتھ چھُ پونٛسہٕ ٹونٛک لَگان تہٕ اَتھ کَرو کوٗشِش، اِنشاء اللہ۔ یہِ چھِ اَصٕل کَتھ۔ تہٕ یہِ چھِ روزان، روزِ اِنسانَس أتی روزِ محفوٗظ، صدقہ جٲریَس منٛز روزِ، ٹھیٖک۔ تہٕ چوٗنٛکہِ تُہۍ چھِو اَکھ صوٗفی شٲعر، تُہۍ کیٛاہ چھِو صوٗفی بننہٕ خٲطرٕ صوٗفیَن میسیج یژھان دِنۍ؟ مطلب، کانٛہہ شٲعر چھِ یژھان، بہٕ بنہٕ ہا صوٗفی شٲعر، تٔمِس کمن چیٖزن ہُنٛد چھِ پٲروی کرٕنۍ؟ وٕچھ حظ، صوٗفی اوس شمش صٲب۔ بِلکُل۔ صوٗفی اوس سۄچھ کرٛال صٲب۔ بِلکُل۔ صوٗفی اوس نعمہٕ صٲب۔ اہن حظ۔ صوٗفی اوس رسول میٖر۔ ٹھیٖک چھا؟ اہن حظ۔ صوٗفی اوس رحیٖم صٲب۔ اہن حظ۔ صوٗفی اوس اسد پرے۔ یِمن سۭتۍ کرو نہٕ مان أسۍ۔ کینٛہہ۔ بہٕ کیٛاہ مان کرٕ یِمن؟ بہٕ وَنہٕ، بہٕ ہسا کرٕ یِمن نصیحت۔ توٚت واتو نہٕ کِہیٖنۍ۔ مگر بہٕ ہسا کرٕ یِمن نصیحت۔ تِہنٛزِ وَتہِ چھِ البتہ وَتہِ چھِ أسۍ وۄنۍ پکان یِہنٛزے۔ تہٕ تیٚلہِ وَنو یہِ کہِ تیٚلہِ چھُ، اگر کانٛہہ وۄنۍ یژھان آسہِ، بِلکُل، بِلکُل۔ بہٕ ہسا کرٕ ہا کٲم، بہٕ ہسا بنہٕ ہا یہِ۔ چاہے یہِ پٔرۍوُن آسہِ ہا، چاہے یہِ اَن پوٚر آسہِ ہا۔ اَتھ منٛز چھُنہٕ یہِ ضروٗری کِہیٖنۍ، یہِ گژھِ پٔرۍوُنُے آسُن۔ یہِ چھُنہٕ ضروٗری کینٛہہ۔ البتہ تیٚلہِ چھُس کَرُن رہبر۔ اَتھ چھُ ضروٗری کَرُن رہبر۔ تیٚلہِ چھُس کَرُن رہبر، چھُس کَرُن رہبر، چھُس توتہِ کَرُن، سُے مَتہٕ بٔنۍتَن، توتہِ چھُس وَتہٕ ہاوُکھ۔ پانَس رٲچھ کرنہٕ خٲطرٕ گژھِ رہبر آسُن۔ رہبر آسُن، ڈوٚکھ گژھِ آسُن۔ ڈوٚکھ گژھِ آسُن۔ حلالَس پٮ۪ٹھ روزنہٕ خٲطرٕ، حلال تہٕ حرام چھُ دِوان یہِ أتی الگ کٔڑِتھ۔ بِلکُل، بِلکُل۔ کیٛازِ؟ کُنہِ جایہِ واتو تہٕ ہے، کیٛاہ سا کَرو ہے؟ یہِ پیٖرَن تھوٚومُت مےٚ بنٛد، یہِ چھُ مےٚ بنٛد، یہِ گٔے سِرسانٕے کَتھ۔ بِلکُل۔ حرام چھُم بنٛد۔ ہے، تَتھ ووٚن، وُچھ، وُچھ، تَتھ کیٛاہ ووٚن شاہ گُنڈٕکۍ محمد کھار صٲبَن۔ ہاے، مےٚ چھِنہٕ کَتھ زیٹھان، ہورٕ چھُ مےٚ ٹایم کَم۔ بِلکُل، بِلکُل۔ دوٚپُن، زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے۔ زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے، پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ تٔمۍ کَتھ کوٚر دَن کہِ دایہِ کیٛاہ، داے چھُ خۄداے، وۄنۍ ژاپُن ہا یِہوٚے۔ نو، نو، نو۔ بَٹہٕ پٲٹھۍ وَنان داے خۄدایَس۔ نو، نو۔ تٔمۍ بنوو داے دُنیا۔ بِلکُل۔ محمد کھار صٲبَن داے بنوومُت دُنیا۔ دوٚپُن، زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے، پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ دوٚپُن، اَتھ نعمتَس ما کر بُتھ لاگَے۔ پَتھ مہٕ روز دَن دَن ژاپُن دایہِ۔ وٕچھ اَتہِ کیٛاہ ووٚنُن مےٚ سَر۔ دوٚپُن، جنتٕکۍ ہاوسہٕ دیُتُس سجدہ، کعبس نٔمۍ نٔمۍ تہِ نیری کیٛاہ؟ کعبہٕ چھِ مسجد۔ بِلکُل۔ اگر جنتُک طمع ٲسی نہٕ کینٛہہ تہٕ نٮ۪مازٕے پرکھ نہٕ۔ اَتھ گژھِ لالچی تہِ آسٕنۍ۔ اَتھ گژھِ لالچ آسٕنۍ۔ بِلکُل، بِلکُل۔ لالچ چھےٚ جنتٕچ۔ جنتٕکۍ ہاوسہٕ دیُتُس سجدہ، کعبس نٔمۍ نٔمۍ تہِ نیری کیٛاہ؟ ہے، تیٚلہِ کتہِ نیرِ؟ اچھا، وٕچھ کیٛاہ چھُس وَنان بہٕ، پٮ۪ٹھٕ کِتھ کٔنۍ چھُس دِوان جواب۔ ہوٗنۍ ماز چھُکھ کھٮ۪وان کران ترٛاہہِ ترٛاہہِ۔ اللہ اکبر۔ بہٕ گوس باغس، واجم ترٛیلہٕ، ہے، نٮ۪مازِ گوٚو ژیر۔ اللہ اکبر۔ تیٖر چھُس بہٕ رچھان گرِ حظ، تیٖر ترٛٲیِم لُکہٕ ہٕنٛدِس گاسَس باغس۔ اللہ اکبر، نٮ۪مازِ گوٚم ژیر۔ ہوٗنۍ ماز چھُکھ کھٮ۪وان کران ترٛاہہِ ترٛاہہِ، پَتھ مہٕ روز دَن دَن ژاپُن داے۔ أتی ووٚنُن زاہدَس، زاہدَس کیٛاہ لیوٚکھُن؟ بیٛاکھ مِثال چھُ مےٚ یاد۔ دَپنَس، پٔژے مَل باب کعبہٕ پھٕٹراو، یہِ کیٛاہ یہِ؟ پٔژے مَل باب کعبہٕ پھٕٹراو، پاپو نِش پَنُن پان بٔچراو۔ پاپ وَنان بَٹہٕ پٲٹھۍ گۄناہَن۔ گۄناہ، پاپ۔ پاپو نِش پَنُن پان ترٛاو دِنۍ فتوا، أنٛدی مسلَے۔ اچھا۔ ترٛاو دِنۍ فتوا، أنٛدی مسلَے۔ أنٛدی مسلَے، پَتھ مہٕ روز دَن دَن ژاپُن داے۔ زٮ۪و ژَٹھ عقلہِ کر کھَش بوز پاے۔ پَتھ مہٕ روز دَنٛدان ژاپُن تانۍ۔ صوٗفۍ وَنو بہٕ کیٛاہ وَنہٕ محمد کھار صٲبَس سۭتۍ، کیٛاہ دِمہٕ بہٕ صوٗفِس پانَس درجہٕ؟ تہٕ اِنشاء اللہ الرحمن، اگر وۄنۍ تِہِنٛدٮ۪ن نقشہِ قدمَن پٮ۪ٹھ پَکو تہٕ وَتھ لَبہِ سیوٚد، لَہَب گژھن پانَس۔ البتہ وۄنۍ چھُ یَژھان کانٛہہ رہبر چھُ کَرُن، صوٗفِس چھُ یی کَرُن، سیٚزِ وَتہِ پَکُن، رہبر تھایَس سیٚزِ وَتہِ پٮ۪ٹھ۔ صوٗفۍ چھُ سفید، سفید کٔمِس زَر؟ بِلکُل۔ سٔژٕنۍ پیٚتِس یوت لوٚگُس کرٛہُن داغ، مۄکلیو۔ مۄکلے دٔلیٖل۔ پَتہٕ گژھِ نہٕ یہِ صوٗفۍ وَنُن کِہیٖنۍ۔ البتہ پَتھ برونٛٹھ چھُ اُتار چڑاو آسان۔ پَتھ برونٛٹھ چھُ اُتار چڑاو آسان۔ تِم چھِ آسان۔ تِم وَنہِ ما کانٛہہ نہ سا مےٚ آسی نہٕ یا مےٚ آسان نہٕ کِہیٖنۍ یا گژھنَم نہٕ کِہیٖنۍ۔ اُتار چڑاو چھُ گژھان۔ البتہ رُکُن گژھِ۔ دُے حسد کثرت یہِ گژھِ ترٛاوُن۔ لُکن چھِ عام لُکس یِہے نصیحت۔ بِلکُل۔ دُے حسد، یہِ نہ چھُے نہٕ کُنے منٛز۔ بِلکُل۔ اگر یہِ ہٮ۪تھ موٗدُکھ، تیٚلہِ کیٛاہ موٗدُکھ؟ تیٚلہِ کیٛاہ؟ کِہیٖنۍ۔ کِہیٖنۍ نہٕ۔ ہُمِس چھُ کرور تہٕ اللہ تعالیٰ سوٗزتن بیٚیہِ تہِ۔ اللہ تعالیٰ سوٗزتن ژےٚ تہِ، اللہ تعالیٰ سوٗزتن ژےٚ تہِ۔ کانٛہہ چھُ غریٖب تہٕ اللہ تعالیٰ تُلتنس تھوٚد۔ گوٚو اَمیُک مطلب گوٚو صوٗفی بننہٕ خٲطرٕ چھُ ضروٗری زِ اکھ رہبر کرُن تہٕ بیٚیہِ گژھِ سیوٚد تہٕ صاف آسُن۔ سیوٚد تہٕ صاف روزُن، آسُن تہِ گژھِ، روزُن تہِ گژھِ۔ اَتھ منٛز گژھِ نہٕ آسُن رَلہٕ کِہیٖنۍ، دروٗد تہِ پَر تہٕ پَتہٕ یہِ ہا یہِ غلط کامہِ تہِ کَرِ، تہِ تہِ چَلہِ نہٕ اَتھ منٛز۔ نہ، نہ، نہ۔ رَلہٕ گَرِ گژھِ نہٕ اَتھ منٛز آسُن۔ اَتھ ووٚن نا محمد کھار صٲبَن، دوٚپُن، ہوٗنۍ ماز چھُکھ کھٮ۪وان، بِلکُل، بِلکُل۔ مگر کَران ترٛایہِ ترٛایہِ۔ بِلکُل۔ ترٛایہِ ترٛایہِ مہٕ کَر تیٚلہِ۔ بِلکُل۔ اگر ہوٗنۍ ماز کھٮ۪کھ، تیٚلہِ مہٕ کر ترٛایہِ ترٛایہِ، یَتھ مےٚ تہِ ووٚن۔ دوٚپُم، ژٕ شاہیٖن چھُکھ شاہان، ژےٚ کیٛاہ گانٛٹہِ سۭتۍ کَرٕنۍ مان؟ یہِ گانٛٹھ چھے بے زان، تَوَے چھِ مٔکرِس لٲرۍ لٲری۔ اگر ژےٚ زان چھے، زان گٔے یِہوٚے، ژےٚ کوٚرتھن رہبر، زان کٔرنَے أمی، حلال تہٕ حرام دیُتنَے ژٲرِتھ۔ بِلکُل، بِلکُل۔ جِناب۔ بُجوَر صٲبَن یِم تہِ کَتھٕ کینٛہہ وَنہِ، یِم آسہٕ سیوٚد مۄختہٕ۔ مۄختہٕ، بِلکُل۔ أمِس گژھِ آسُن صوٗفیَس، مطلب، من چھٔلِتھ۔ بِلکُل۔ تان چھٔلِتھ، أچھ بنٛد، پرٛٮ۪تھ سایڈٕ گژھِ آسُن، یہِ گژھِ نہٕ آسُن کِہیٖنۍ، زَن تہٕ دُنیاہَس منٛز بَسٕے نہٕ کِہیٖنۍ، تَمہِ آیہِ گژھِ آسُن یہِ پَکان۔ تہٕ ییٚمِس تہِ کٲنٛسہِ صوٗفی شٲعرَس سۭتۍ کَتھ چھِ کَران، اَتہِ چھِنہٕ یَژھان اِنسان بنٛدٕے کَرُن یہِ ٹاپِک۔ بِلکُل۔ مطلب، أمِس چھِ آسان بَڑٕ مَزٕدار بَڑٕ میوٗٹھ تہٕ مُدُر۔ مۄختہٕ چھِ آسان، اَتہِ مگر کَتھ ژَٹٕنۍ چھِ سیوٚدُے گژھان اِنسانَس، مطلب، مُشکِل۔ مُشکِل۔ مطلب، أمِس چھِنہٕ ہٮ۪کان اِنسان ؤنتھٕے، وۄنۍ کَرٕ ہا بَس، مگر کیٛاہ کَرو، وقتٕے چھِ تٔتی۔ تہٕ بوزَن والٮ۪ن وَنو یہِ زِ اگر سٲنِس پروگرامَس منٛز کانٛہہ راے آسہِ تۄہہِ دِنۍ، تہٕ تِکیٛازِ سون ہیٚکہِ نہٕ حتمی فٲصلہٕ ٲسِتھ کینٛہہ۔ حتمی فٲصلہٕ نہٕ۔ شٲعرَس مُتعلِق بوزَن والٮ۪ن تہِ چھُ پَنُن ذہن، تِم تہِ سونٛچَن پانَے أمِس مُتعلِق أمۍ کَم کَتھٕ کَرِ تہٕ یہِ کَمہِ درجُک شٲعر چھُ۔ تہٕ ناظریٖنَن وَنو یہِ زِ جلدی آسہِ اَمہِ پَتہٕ بیٛاکھ پروگرام بیٚکِس أکِس صوٗفی شٲعرَس سۭتۍ۔ اِنشاء اللہ۔ دِیِو توٚتام اِجازت۔ خۄدا حافظ۔